یہِ ما گژھِ مےٚ ترٲوِتھ کٲنٛسہِ درویشس، کٲنٛسہِ تعویٖذ خانس، کٲنٛسہِ ولی سٕنٛزِ، بُزرگ سٕنٛزِ قبرِ پٮ۪ٹھ؟ یہِ اوس نامُمکِن۔ یہِ روزیا اتھ پٮ۪ٹھ؟ کیازِ ییٚتہِ چھُنہ، انسان چھُ، ییٚلہِ أمِس کُنہِ چیٖزس ژیر چھُ گژھان، یہِ چھُ فوراً تنبلان۔ أمِس گژھِ اولادس ژیر، ہے دپان ہا فلٲنۍ جایہِ پیٖر، سُہ دِوان تٲویٖز، سُہ دِوان میٚژ، سُہ دِوان کھنٛڈ، سُہ دِوان آب، سُہ دِوان ترٛیش، بچہِ حض یِوان۔ دپان ہا فلٲنۍ جایہِ چھِ زیارت، اتہِ چھِ حاجت نیران۔ یہِ چھُ وۄتھان تہٕ گژھان۔ أمِس چھُ اللہ تعالیٰ اولاد عطا کران، مگر أمِس چھُ روزان ذہنس منٛز، یہِ دیُت مےٚ تٲویٖزن، یہِ دیُت مےٚ أمۍ پیٖرن، یہِ دیُت مےٚ أمۍ میٚژِ۔ أمِس روزِ یہِ ذہنسٕے منٛز۔ مگر انسانس اگر یہِ تھٲے توحیٖدس اندر، سمجھنس اندر، کانٛہہ خطا گوٚو، أمۍ سٕنٛدٮ۪ن تمام عملن گژھِ لوٚر پار۔ یہِ چھُ ونان، ہے، بہٕ ہسا گوس ہے فلٲنۍ پیٖرس، سُہ ہسا چھُے فنا فی اللہ۔ مےٚ اوسُے نہٕ کُنہِ جایہِ اولادٕے بنان، تٔمۍ دِژ نہٕ مےٚ تٲویٖز تہٕ مےٚ زاو اولاد۔ وۄنۍ کِتھ پٲٹھۍ سمجھاوون یہِ؟ ہے، یہِ نہ چھُنہٕ مُمکِن۔ کیازِ أسۍ چھِ تتھ وادی منٛز روزان، اسہِ چھِ سٲری یِتھے پٲٹھۍ ییٚتہِ۔ سون واز کُس بوزِ؟ سانہِ مسجد چھےٚ لۄکچہِ، سٲنۍ بوزن وٲلۍ تہِ کمٕے۔ یہِ چھُنہ آسان یہِ واز، اتھ چھُ اصوٗل، اتھ چھِ خۄدایہِ سٕنٛدِس دامنس تھپھ کرٕنۍ، اتھ چھُ صبر کرُن۔ مگر انسان چھُنہٕ امہِ خٲطرٕ تیار۔ صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. تعریف، ثنا، شکر، عزت تہٕ کبریائی ذاتِ ذوالجلال حضرت اللہ۔ تمام کائناتُک تدبیر تہٕ انتظام کران کُنی ذات۔ زمین و آسمانُک نظام، تمام عٲبو نِش، شریٖکو نِش پاک تہٕ منزہ۔ یکتا کُنُے معبود برحق، ییٚمۍ سٲری اختیارات پانس اَتھِ رٔٹۍ، کٲنٛسہِ بٲگرووُن نہٕ کینٛہہ۔ ہدایت تھوٚوُن پانس اَتھِ، رزق تھوٚوُن پانس اَتھِ۔ یِم تہِ خدٲیی صفات، تِم تھٲوِن پانس اَتھِ۔ کانٛہہ اختیار دیُتُن نہٕ کٲنٛسہِ پیغمبرس۔ البتہ اکٲے نصیحت تہٕ واز پوٚرنکھ رۄبن، یۄس بہٕ کتھ فرماوو، سۄ واتنٲیِو عوامس تام۔ پتہٕ کُس مانہِ، کُس نہٕ مانہِ، یہِ چھَنہٕ تُہنٛز ذمہٕ دٲری۔ کٔمِس بنہِ ہدایت۔ مگر سۭتۍ ونو، دُنیا کریو نہٕ وفا۔ امہِ خٲطرٕ چھُو تۄہہِ سٮ۪ٹھاہ محنت تہٕ کوٗشِش کرٕنۍ۔ ایٖزا یِنو دِنہٕ، قتلٕچہِ سٲزِش یِنو کرنہٕ، جیل یِیو برنہٕ، جُلایہِ وطن پیٚیہِ تۄہہِ گژھُن۔ أتۍ پیٚو مےٚ اکھ مثالا یاد۔ وٕچھ کیُتھ چھُ یہِ رب العالمین۔ حضرت زکریا علیہ الصلوۃ والتسلیم، یہِ چھُ مشہوٗر پیغمبر۔ یہِ وَنو اللہ تعالیٰ سُنٛد بے نیاز آسُن کیٛاہ چھُ۔ أمِس اوس نہٕ اولاد کِہیٖنۍ۔ خاندارٮ۪ن تہِ ٲس أمِس، پیغمبر تہِ اوس۔ حضرت مریم علیہ الصلوۃ والتسلیم، یہِ تہِ ٲس اَمی وقتہٕ۔ حضرت عیسیٰ علیہ السلام تہِ اوس اَمی وقتہٕ۔ تمنا کوٚر حضرت زکریا علیہ الصلوۃ والتسلیمن، رۄبا، مےٚ گوٚژھ اولاد۔ پیغمبر۔ أسۍ وَنو، ہے، یہِ پیغمبر اوس، یہِ گوٚژھ کرُن دعا تہٕ پٮ۪ٹھٕ گوٚژھ اولاد سوزُن اللہ تعالیٰ۔ یہِ چھُنہٕ أمِس رۄبَس زارٕ پارٕ کران، زارٕ پارٕ کران۔ اورٕ چھُنہٕ کانٛہہ جوابا میلان۔ وٕچھِو، کیٛاہ چھِ ذات اللہ تعالیٰ سٕنٛز۔ واریاہ ٹایم گوٚو، یہِ چھُ رۄبَس زارٕ پارٕ کران۔ رۄب تہِ آسہِ ہے وٕچھان، تَلا بہٕ وٕچھا أمِس میٲنِس نبیَس کوتاہ صبر روزِ۔ یہِ ما گژھِ مےٚ ترٲوِتھ کٲنٛسہِ درویشَس، کٲنٛسہِ تٲویٖز خانَس، کٲنٛسہِ ولی سٕنٛزِ، بُزرگ سٕنٛزِ قبرِ پٮ۪ٹھ؟ یہِ اوس نامُمکِن۔ یہِ روزیا اتھ پٮ۪ٹھ؟ کیازِ ییٚتہِ چھُنہ انسان چھُ، ییٚلہِ أمِس کُنہِ چیٖزس ژیر چھُ گژھان، یہِ چھُ فوراً تنبلان۔ أمِس گژھِ اولادس ژیر، ہے دپان ہا فلٲنۍ جایہِ پیٖر، سُہ دِوان تٲویٖز، سُہ دِوان میٚژ، سُہ دِوان کھنٛڈ، سُہ دِوان آب، سُہ دِوان ترٛیش، بچہِ حض زٮ۪وان۔ دپان ہا فلٲنۍ جایہِ چھِ زیارت، اتہِ چھِ حاجت نیران۔ یہِ چھُ وۄتھان تہٕ گژھان۔ أمِس چھُ اللہ تعالیٰ اولاد عطا کران، مگر أمِس چھُ روزان ذہنس منٛز، یہِ دیُت مےٚ تٲویٖزن، یہِ دیُت مےٚ أمۍ پیٖرن، یہِ دیُت مےٚ أمۍ میٚژِ۔ أمِس روزِ یہِ ذہنسٕے منٛز۔ مگر انسانس اگر یہِ تھٲے توحیٖدس اندر، سمجھنس اندر، کانٛہہ خطا گوٚو، أمۍ سٕنٛدٮ۪ن تمام عملن گژھِ لوٚر پار۔ یہِ چھُ ونان، ہے، بہٕ ہسا گوس ہے فلٲنۍ پیٖرس، سُہ ہسا چھُے فنا فی اللہ۔ مےٚ اوسُے نہٕ کُنہِ جایہِ اولادٕے بنان، تٔمۍ دِژ مےٚ تٲویٖز تہٕ مےٚ زاو اولاد۔ وۄنۍ کِتھ پٲٹھۍ سمجھاوون یہِ؟ ہے، یہِ نہ چھُنہٕ مُمکِن۔ کیازِ أسۍ چھِ تتھ وادی منٛز روزان، اسہِ چھِ سٲری یِتھے پٲٹھۍ ییٚتہِ۔ سون واز کُس بوزِ؟ سانہِ مسجد چھےٚ لۄکچہِ، سٲنۍ بوزن وٲلۍ تہِ کمٕے۔ یہِ چھُنہ آسان یہِ واز، اتھ چھُ اصوٗل، اتھ چھِ خۄدایہِ سٕنٛدِس دامنس تھپھ کرٕنۍ، اتھ چھُ صبر کرُن۔ مگر انسان چھُنہٕ امہِ خٲطرٕ تیار۔ اتھ چھِ گژھان لگ بگ زکریا پٮ۪ٹھ 500، 650 ؤری۔ ییٚلہِ 650 ؤری گٔے، تشریف اشرف اوٚن حضرت نبی رحمت صلی اللہ علیہ وسلم۔ وۄنۍ چھِ تِم تہِ دِوان دعوت، تِمن تہِ اوس نہٕ اولاد کِہیٖنۍ۔ لڑکہٕ، مگر رحمت وٲلۍ پیغمبرن کٔر نہٕ شکایت، مےٚ کیازِ چھُنہٕ لڑکہٕ؟ حضرت زکریاہن کوٚر زارٕ پار، مےٚ سوزتن اولاد۔ رحمت وٲلۍ پیغمبرن کوٚر نہٕ خدایس ربس مطالبہٕ، مےٚ سوزُن، تتھ ووٚنُکھ، تتھ کیٛاہ چھُ وجہ؟ اَسہِ چھُ تھوٚومُت یاد، ییٚمِس نیٚچی زٮ۪وان، تٔمِس چھُ خۄدا مہربان۔ ییٚلہِ مٲلِس نیٚچوٗ زٮ۪وان، سُہ چھُ گژھان خۄش۔ کوٗر چھَس نہٕ پسنٛد، یہِ چھےٚ برِ صغیٖر سٲرسٕے اندر، ییٚتہِ چھَنہٕ کوٗر خۄش کران۔ کیازِ ییٚتہِ چھُ سون معاشرٕ، پتہٕ چھُ أمِس خاندر کرُن، أمِس چھِ 10 کوینٹل ماز مارٕنۍ، 50 لچھ دِنۍ أمِس دہیج۔ یہِ چھُ اَمی ساتن دپان کوٹ لوٚگ تاونس۔ اوے چھُ ییٚتہِ ہر کانٛہہ شخص دپان، مےٚ گوٚژھ نیٚچوٗ۔ پوٗرٕ ہندوستانس منٛز، بمے پٲکِستان ہٮ۪تھ۔ رۄب کران بیان، اگر نیٚچی فضیلت آسہِ ہے، گۄڈٕ دِمہٕ ہا بہٕ نیٚچی پننِس رسول اکرمس صلی اللہ علیہ وسلم۔ اکھ کیٛاہ گوٚو؟ 10 کیٛاہ گوٚو؟ نو امہات المومنین، سانہِ ماجہِ، نو خاندارنہِ۔ اگر اللہ تعالیٰ ژورے ژورے اولاد دِیہِ أکِس سانہِ ماجہِ، 54 بچہٕ آسن۔ رۄبن دیُتُے نہٕ رسول اکرمن صلی اللہ علیہ وسلم نیٚچوٗ، نہ کوٚر تِمو مطالبہٕ، مےٚ سوزو نیٚچوٗ۔ بلکہِ اوس رسول اکرم صلی اللہ علیہ وسلم کورِ مول، ژور کورِ آسہٕ نبیَس۔ گوٚو، اگر نیٚچی فضیلت آسہِ، تیٚلہِ گنڈے یہِ دستار گۄڈٕ پننِس نبیَس۔ وۄنۍ ٲسۍ تِم کینٛہہ بچہٕ، قاسم اوس، طاہر اوس، ابراہیم ٲسۍ، یِم گٔے بچپنسٕے منٛز وفات۔ یُتھ اوس مکس منٛز معاشرٕ، ابو لہب اوس یِمن پیٚتٕر۔ یہِ چھُ نبوت برونٛٹھ۔ رسول کریم صلی اللہ علیہ وسلم دِژٕ زٕ بچی ابو لہب نٮ۪ن دۄن لڑکن۔ وُنہِ اوس نبوت یِنَے۔ زٕ بچی دِژن ابو لہب نٮ۪ن دۄن بچین۔ گوٚو نکاح۔ یُتھُے رب العالمینن پننِس نبیَس نبوتُک تاج تھوو جبینِ مبارکس پٮ۪ٹھ، توحیدُک اعلان کوٚرُن، یہِ آو نہٕ ابو لہبس پسند۔ ہے، یہِ چھُ اَسہِ نوٚوُے دیٖنا وَنان، نہ چھُ لاتس تگان، نہ چھُ عُزاہس تگان، نہ چھُ منات کانٛہہ، نہ چھُ ہُبل کانٛہہ۔ اتھ پٮ۪ٹھ ہے ساسہٕ بٔدۍ ؤری گٔے اَسہِ۔ یہِ کیٛاہ نٔو کتھا چھُ یہِ پیغمبر ونان؟ یِمن پننٮ۪ن دۄن فرزندن ووٚنُن، دوٚپنکھ، دِیِو طلاق یِمن دۄن نبی سٕنٛزن بچین، سوٗزِو یِم کورِ زٕ واپس۔ ابو لہب، کیٛاہ سا؟ محمد رسولن فرمایو ابو لہبس، ہے، یہِ ہا چھُ سورُے ٹھبابہ یُس تُہۍ کران چھِو۔ حکمرٲنی ہا چھُ کران رب العالمین۔ تُہۍ ہا چھِو سٲری وَتہِ ڈٔلۍمٕتۍ۔ أمِس تہِ کھوٚتُے نہٕ یہِ فِکرِ۔ أمۍ دوٚپ لٔڑکَن دۄن، دِیِو یِمَن بٔچِیَن دۄن طلاق۔ کٔرِو یِم بٔچی زٕ محمد رسولَس حوالہٕ۔ یِم آیہِ واپس گَرٕ۔ کَتھ پٮ۪ٹھ؟ لڑٲیا، پونٛسہٕ اوسا کینٛہہ؟ صرف وحدہ لا شریک۔ یُتُے۔ امہِ پتن کوٚر خۄداین چارٕ۔ منٛزٕ گٔے 650 ؤری۔ ییٚلہِ نبی اکرمن تشریف اوٚن تہٕ گوٚو سورہ مریم نٲزِل۔ کیٛاہ گوٚو نٲزِل؟ سورہ مریمس چھِ پانٛژھ حروف مقطعات گۄڈَے۔ فرمونس، کن تھٲیِو یا رسول اللہ۔ قاف ہا یا عین صاد۔ الرٹ گٔے پیغمبر کریم صلی اللہ علیہ وسلم۔ ذکر رحمت ربک عبدہ زکریا۔ مےٚ ووٚن نا زکریا، أمِس چھُنا لڑکہٕ ضروٗرت۔ یہِ چھُ توحیٖدُک نا، بوٗزِو تُہۍ خلاصہٕ، یہِ گژھِ سمجھ۔ رۄبس پٮ۪ٹھ بھروسہٕ، تنبلُن نہٕ۔ بہٕ حض کرے یا رسول اللہ ژےٚ برونٛٹھ کنہِ پننِس بندس زکریا سُنٛد ذکر، مگر اتھ ذکرِ کوٚرُن ناو رحمت۔ أمِس کوتاہ چھُ یہِ نبی ٹوٹھ؟ ذکر رحمت ربک عبدہ زکریا۔ بوز حض یا رسول اللہ، رحمت۔ یہِ حض میون زکریا۔ یہِ چھُ سانہِ خٲطرٕ بوٚڑ واز، اگر یہِ کٲنٛسہِ فِکرِ ترِ۔ قاف ہا یا عین صاد۔ رسول اللہ گٔے الرٹ۔ ذکر رحمت ربک عبدہ زکریا۔ تھاو حض گوش یا رسول اللہ۔ رحمتٕے رحمت۔ رحمت کیٛاہ چھِ؟ یہِ حض میون بندٕ حضرت زکریا۔ وۄنۍ چھُ بُتھِ بوزُن کیٛاہ وَنٮ۪س۔ چھُ سورہ مریم۔ اذ نادى ربه نداء خفيا۔ بوز حض یا رسول اللہ۔ أمۍ حض مونٛگ کوٚر مےٚ آلو، مگر یہِ آلو بوٗز نہٕ کٲنٛسہِ۔ نداء خفيا۔ زمخشری چھُ اَتنَس وَنان، رۄبَس کیٛاہ پیوٚو ضوٚرَتھ پنٛنِس نبیَس فرماوُن؟ أمۍ حض مونٛگ مےٚ لوٚت دُعا، یہِ بوٗز مےٚ یوت۔ مگر یہِ اوس دُعا تیُتھ یُس نہٕ بیٛاکھ بوزِ ہے۔ اگر بیٛاکھ بوزِ ہے، سُہ دِیہِ ہے زکریاہس پامہٕ۔ أمۍ دوٚپ، رۄب نہ دِیہِ نہٕ مےٚ پامہٕ، لہذا بہٕ منٛگہٕ أمِس، یہِ گژھِ نہٕ بیٛاکھ بوزنُے۔ خفیہ چھِ وَنان، اذ نادى ربه نداء خفيا۔ أمۍ حض کوٚر مےٚ آلو، مگر یہِ بوٗز مےٚ یوت۔ گوٚو، اللہ تعالیٰ چھُ 650 وٕہٕرۍ أکِس بندٕ سُنٛد سِر باوان نبیَس۔ بہٕ زن کرو تۄہہِ سوال۔ أسۍ زن وۄتھو سٲری تہٕ پرو نٮ۪ماز یتھ مسجد منٛز۔ اسہِ لگیا پتہ کٔمۍ کیٛاہ موٚنگ سجدس منٛز؟ لگیا پتہ؟ یہِ چھُ اللہ تعالیٰ سٕے پتہ۔ یہِ ٲس زکریاہس تہٕ رۄبسٕے پتہ۔ 650 وُہٕرۍ کوٚر رۄبن پننِس نبیَس، بہٕ حض بوزناوتھ ژٕ میٲنۍ بندن کیٛاہ موٚنگ سجدس منٛز۔ یہِ حض بوٗز مےٚ یوت۔ اذ نادى ربه نداء خفيا۔ آلو دیُتنم لوٚت پٲٹھۍ۔ بوز حض، کیٛاہ ووٚنم اتھ آلوس منٛز؟ رب إني وهن العظم مني واشتعل الرأس شيبا۔ چھُ سجدس منٛز منٛگان۔ 650 ؤری چھِ گٔمٕتۍ۔ رب چھُ فرمان، أمۍ کیٛاہ مۄنگ مےٚ سۭتۍ؟ یہِ چھِ مےٚ یٲژ پتہ۔ وۄنۍ کیٛازِ فرمووُن پننِس نبیَس؟ کیٛازِ مےٚ ووٚن تۄہہِ وۄنۍ، اگر أسۍ سٲری سجدس منٛز بیٚہمو، منٛگو، کانٛہہ ونیا کٔژیا کیٛاہ مۄنگُن؟ مگر ہُمِس چھِ خبر۔ یہِ چھُ ونان، رۄبا، یہِ مس گوم سفید۔ حضرت زکریا، یِم أڈجہِ گٔیم کمزور أتھۍ سجدس منٛز۔ رب إني وهن العظم مني واشتعل الرأس شيبا۔ أڈجہِ گٔیم کمزور۔ اتھ کیٛاہ چھِ ونان؟ مس گوم سفید۔ اہن سُہ ہا چھُ زکریا، مےٚ چھِ پتہ ژٕ چھُکھ کمزور۔ مس گوٚے سفید، یہِ چھُس بہٕ پانہٕ وٕچھان۔ وَن سا کیٛاہ گژھِ؟ مےٚ حض گوٚژھ اولاد۔ ہتا ژےٚ مس سفید چھُ۔ دپان حض چھِم أڈجہِ گٔیم کمزور۔ اولادس چھِ ونان عربی پٲٹھۍ ولد۔ أمۍ کوٚر نہٕ لفظِ ولد استعمال، أمۍ کوٚر ولی استعمال۔ مےٚ سوزتن ولی۔ کانٛہہ ونیا پننِس نیٚچوِس ولی؟ ولی چھُ آسان بوٚڑ، زبردست۔ دوٚپنَس، ہے، مےٚ سوزتن ولی پننہِ ڈَمبہِ۔ یہِ چھُ بڑٕ بوزُن لایق، اَمہِ منٛز کیٛاہ چھُ، اِنسانَس کوتاہ گژھِ آسُن رۄبَے، یہِ گژھِ نہٕ تَمبلُن۔ أمِس گوٚو دُعاہَس ژیر، ہے، وَل سا فلٲنۍ جایہِ چھِ زیارت، ہے، تَتہِ نیران حاجت۔ ہے، بہٕ ژاس مسجد، مےٚ مۄنگ رۄبس، تتہِ نہٕ نیرٕ۔ ہتا ولا مےٚ سۭتۍ پیٖرس، تٲویٖز لاگو، یِتھ پٲٹھۍ اندِ کٲم۔ نہ، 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 یہِ جلدی مہ کر۔ ژٕ ہیٚچھ۔ رۄب سُنٛد قونوٗن چھُ، ژٕ پھِرکھ سلام یپٲرۍ رۄبس، تھاوکھ مِنت، مےٚ پھِرِ سلام، مےٚ گژھِ رۄپیہِ کرور ییٚتہِ نَس آسُن یورٕ کنہِ۔ تہِ اندِ نہٕ ییٚتہِ۔ یہِ تہِ گوٚو صبر۔ بہٕ وَنو تۄہہِ اکھ کتھا۔ سۄ کتھ چھےٚ شوٗبان یۄس ژھوٚٹھ آسہِ، سہل آسہِ، کِنہٕ سۄ کتھ چھِ شوٗبان یۄس زیٖٹھ آسہِ؟ تُہُنٛد خیالا کیٛاہ چھُ؟ ژھوٚٹُے کلام۔ سُہ چھُ شوٗبان۔ اگر وۄنۍ کانٛہہ زیوٗٹھ کلام کرِ، دَپٮ۪س بوزن وول، ہتا وۄنۍ ہا کٔڑِتھ مغز۔ مگر امہِ منٛز چھُ نۄقطہٕ۔ حضرت زکریا ہیٚکہِ رۄبس ؤنِتھ دۄن لفظن منٛز، بہٕ حض بُڈیوس، بہٕ حض بُڈیوس۔ مگر أمۍ زیٹھروو۔ کیٛاہ کوٚرُن حض؟ رب إني وهن العظم مني واشتعل الرأس شيبا۔ یِم أڈجہِ گٔیم کمزور، یہِ مس گوم سفید۔ سیوٚد وَنہٕ بہٕ بُڈیوس۔ وٕچھِو ادب کیٛاہ چھُ آسان۔ یہِ کتھ پٔکِو نہٕ تُہۍ برونٛٹھ تہِ۔ ژےٚ کیٛازِ زیٹھرووُتھ کلام؟ ژےٚ اوسُے یہِ ژھوٚٹ وَنُن، بہٕ بُڈیوس۔ مگر ییٚلہِ کٲنٛسہِ حاجت چھُنہ آسان، سُہ چھُ کتھ زیٹھراوان۔ اگر سُہ کتھ ژھوٚٹ کرِ، یہِ شوٗبی نہٕ تتہِ۔ بہٕ دِمو تۄہہِ اکھ سہل مثال، امہِ سۭتۍ یِیو تۄہہِ سمجھ۔ اگر کانٛہہ غریٖب مسکیٖن کھسہِ گاڑِ منٛز۔ یہِ چھُ لُکن منٛگان، زیٹھرایہِ کلام۔ وٕچھِو کیٛاہ چھُ کٕنان۔ یہِ دَپہِ ہے، اللہ تعالیٰ کریو بجا، کارٕبارس کریو برکت۔ بہٕ چھُس غریٖب، مےٚ چھُنہٕ گرِ کِہیٖنۍ۔ تُہۍ چھِو اللہ تعالیٰ ہن سوٗزمُت، یہِ کوتاہ زیٹھرایہِ کلام۔ اَدٕ دِیہِ أمِس کانٛہہ۔ یِمن اوس زیٹھراونس زیٹھان، شوٗبان کتٮ۪تھ چھُ زیٹھراوُن تہٕ ژھوٚٹراوُن۔ اگر یہِ ونہِ، "دِیِو سا سٲرسٕے رۄپے رۄپے ژھوٚٹ پٲٹھۍ"، أمِس دِیہِ کانٛہہ؟ دپان، "رۄب، ییٚمہِ ساتہٕ مےٚ منٛگنِکۍ نہ، مےٚ کٔرۍزِ زارٕ پار گٲنٛٹس کھنٛڈس۔ مٔنٛزِ مےٚ بار بار، ادٕ سوزے مےٚ کینٛہہ۔" یہِ نہٕ ونان، "مےٚ سوز رۄپیہِ کرور تہٕ نیرکھ مٔشیٖد منٛز۔" نہ، ییٚتہِ گوٚو 10 دۄہہِ لٹہِ، "رۄبا، رۄبا، ژٕ سوز، ژےٚ دامن، ژےٚ دامن أتی۔" ہیٚچھ زکریاہس نِش۔ یہِ تہِ ہیٚکہِ ؤنِتھ، "بہٕ حض بُڈیوس۔" مگر أمۍ ووٚن، "رب إني وهن العظم مني واشتعل الرأس شيبا۔" یِم أڈجہِ گٔیم کمزور، یہِ مَس گوم سفید۔ وۄنۍ آسہِ مےٚ پتہ کیٛاہ گژھِ۔ بس حض، پننہِ ڈمبہِ گوٚژھُم اولاد۔ بوٗزِو ادب کیٛاہ گوٚو تہٕ توحیٖد کیٛاہ گوٚو۔ وۄنۍ وَنو بہٕ تۄہہِ، اگر یہِ سپیکرس پٮ۪ٹھ اعلان کرِ ہے، "رۄبا، مےٚ سوزتن 16"، محلہٕ وٲلۍ بوزہن، دپن، "أمِس بُڈس کیٛاہ گوٚو؟ یہِ چھُ وۄنۍ بُڈِتھ منٛگان رۄبس بچہٕ۔" یہِ گژھِ ہے نا عٲب۔ أمۍ دوٚپ، "رۄب دِیہِ نہٕ مےٚ پامہٕ، بہٕ کرٕ یہِ ژھوٚٹ۔" إذ نادى ربه نداء خفيا۔ رۄب دِیَم نہٕ پامہٕ، بہٕ منٛگہٕ أمِس۔ ادٕ چھُس بہٕ بُڈٕ، یہِ چھُ توحیٖد۔ ادٕ چھُس بہٕ 60 وُہُر، تٔمِس تہِ کُس چیٖز چھُ نامُمکِن؟ بہٕ چھُسٕے نہٕ ناوۄمید۔ اگر بہٕ 100 ؤری تہِ گژھٕ، مےٚ چھِ پتہ اگر سُہ یژھِ، سُہ سوزِ مےٚ اولاد۔ یہِ گوٚو یقیٖن۔ یہِ گوٚو، چھُ منٛگان، منٛگان۔ أتھۍ منٛز چھُ اکھ جملہ اکھ، یہِ چھُ أتھۍ منٛز منٛگان۔ یہِ کھوٚت رۄبس سخ پسنٛد۔ چھُ منٛگان، منٛگان۔ یہِ چھُنہٕ قرآن ونان أمِس کوتاہ کال چھُ گوٚمُت منٛگان، منٛگان۔ أمِس کوتاہ کال چھُ گوٚمُت۔ یہِ چھُنہٕ رۄبس تھپھ تُلان۔ أتھۍ رزِ کر تھپھ۔ یہِ نہٕ بامبرکھ۔ کانٛہہ ونی، "ول پیٖر چھُ وٕنکیٚنس، تٲویٖز اکھ، یِتھ پٲٹھۍ اَندِ کٲم۔" پننِس ایٖمانس کوٚرُتھ سودا۔ رزِ کر تھپھ۔ کانٛہہ ونی، "فلٲنۍ جایہِ چھُ مقبر، اتہِ سوز عرضی، کار تہِ بے پکی، بسہٕ تہِ سوزے، مکان تہِ سوزے۔" نہ، یہِ نہٕ تمبلکھ۔ رۄب چھُ ونان، اگر مےٚ سۭتۍ چھُے روزُن، تیٚلہِ چھُے کرُن صبر، تیٚلہِ چھُے کرُن سٲرسٕے لا۔ مگر جلدی میلی نہٕ مےٚ نِش۔ ژٕ منٛگم آز دعا، 100 ؤرِیَس تام دِمے نہٕ بہٕ جوابٕے، مگر چھُے پتَے روزُن۔ یہِ توٚروا تۄہہِ فِکرِ؟ یہِ چھُنا توحیٖد؟ نس وۄنۍ سوزتم، أمۍ ووٚنُن نیٚچُو، أمۍ سوزتن ولی۔ مگر ولی چھُ اکھ، یہِ چھُ بوٚڑ۔ پانہٕ چھُ یہِ پیغمبر، نیٚچوِس ووٚنُن ولی۔ وُنہِ چھُ سُہ زینَے۔ یہِ چھُ وُنہِ دعا منٛگٲنی، مےٚ سوزُن ولی۔ زکریا، یہِ ولی کیٛازِ چھُکھ ژٕ منٛگان؟ وَن تہٕ نیٚچُو۔ کیٛاہ گوٚو ادب؟ چھُ منٛگان دعا، خبر رۄب زانان 30 ؤری گٔژھا، 40 ؤری گٔژھا۔ یہِ چھُنہٕ رۄبس تھپھ تُلان۔ یِہوٚے گوٚو توحیٖد۔ یپٲری ژےٚ پیٖر، ہے دپان ہا، یہِ چھُ فنا فی اللہ۔ ژٕ تمبلکھ۔ دپکھ، ہے، یا چھِ شارٹ کٹ ولان، رٔٹِو تٲویٖز، پٔکِو۔ اوہ ہو ہو، یِہے چھِ سٲنۍ دعوت۔ ڈٔٹِتھ روزُن۔ کینٛہہ روزِن چندس، نہ روزِن، فقیٖر روزِن، فاقہٕ لٔگِن، بٮ۪مٲرۍ روزِن، مگر أکسٕے پٮ۪ٹھ روز۔ یہِ چھُ رۄبن ووٚنمُت، اگر مےٚ سۭتۍ چھے دوستی لاگٕنۍ، تیٚلہِ بہٕ یہِ وَنے، تٔتھۍ پٮ۪ٹھ چھُے پَکُن۔ یہِ نہٕ تمبلکھ کانٛہہ تمبلاوی، شیطان چھُے پَتَے، یہِ تمبلاوی، یہِ نی میانہِ رحمت نِش دوٗر کٔرِتھ۔ پتہٕ ووٚن أمۍ أتھۍ دُعاہس منٛز، "ولم أكن بدعائي رب شقيا۔" وٕچھ کیٛاہ چھُ اَمیُک ترجمہٕ۔ یہِ چھُ منٛگان دُعا۔ اَتھ چھِ زٕ ترجمہٕ۔ رۄبا، بہٕ تہِ آسَے وۄنۍ ژےٚ۔ وۄنۍ نیرا بہٕ خٲلی چانہِ دربار، نا اُمید۔ یہِ چھُ اَتھ اکھ ترجمہٕ۔ "ولم أكن بدعائك رب شقيا۔" شقی گوٚو بدبخت۔ مےٚ ژےٚ زارٕ پار ووتُے کران، شوٗبیا وۄنۍ بہٕ نیرٕ چانہِ دربار خٲلی۔ رۄب چھُ بوزان، یہِ چھُ زکریا منٛگان۔ بیٛاکھ ترجمہٕ چھُ اَتھ مفہوٗم۔ ژٕ بوز تہٕ یا مت بوز، بہٕ تہِ اوسَے نہٕ تھپھ تُلَن وول، بہٕ چھُسَے أتی۔ یہِ چھُ رۄبَس خۄش کران۔ ییٚلہِ رۄبَن وُچھ، یہِ میون پیغمبر چھُنہٕ ڈلن وول، یہِ چھُ میٲنِس دامنس تھپھ کٔرِتھ۔ ہے، رۄب حض گوٚو أمِس یوٗت خۄش، اَمی برکتہٕ یہِ تمبلیو نہٕ۔ نتہٕ وَنان، اگر یہِ بَڑِ منٛگے نا دُعا، أمِس دَپان ہمساے، أمِس بُڈس کیٛاہ گوٚمُت؟ مرنس تیار، یہِ منٛگان مےٚ گوٚژھ اولاد۔ أمۍ دوٚپ، خۄداے دِیَم نہٕ پامہٕ، بہٕ منٛگم لوٚت۔ إذ نادى ربه نداء خفيا۔ اے میانہِ محبوب، سُہ حض گوٚژھ آسُن۔ ییٚلہِ أمۍ زکریاہن لوٚت پٲٹھۍ موٚنگنم، مےٚ کیٛاہ چارٕ اوس نہ دِنس؟ تھپٕے نہ حض تُجنم نہٕ، پتَے اوس۔ اگر رۄبس سۭتۍ چھُو سودا کرُن، تیٚلہِ چھُو پیار، تیٚلہِ چھَنہٕ جلدی۔ وٕچھ نصیحت۔ ہے، رۄب حض گوٚو أمِس، أمِس وَنے رۄب، وَن سا ژےٚ کَتھ کیُتھ چھُے نیٚچُو؟ یہِ چھُ قرآنٕے۔ وَن سا نیٚچُو، نیٚچوِس گژھِ نا آسُن کانٛہہ مقصد؟ دوٚپنَس، رۄبا، مےٚ چھِ یِم بابتھٕر، یِم ٲشناو، یِم اَنَن مےٚ پَتہٕ سٲرسٕے میٲنِس مِشنَس کٕنِتھ۔ یِم چھِم لوفر، یِم چھِم بے دیٖن۔ إني خفت الموالي، چھِنہ وَنان أسۍ اَوٲلۍ موٲلۍ۔ یِم حض کرنم یتھ نبوت کٮ۪ن، یِم چھِم نافرمان، یِم پکناون نہٕ میٲنۍ علم، یِم چھِ لوفر۔ وۄنۍ سوزتن مےٚ پننہِ ڈمبہِ، خبر سُے ما پکنایہِ۔ وٕچھ کیٛاہ چھُ اولاد، کوتاہ چھُ خۄش کران انسانس قرآن۔ رۄبا، بہٕ نہ سا نے ژےٚ امہِ موٗجوٗب منٛگان، وۄنۍ دِہم ژٕ اولاد، سُہ کریم پتہٕ خدمت، سُہ دِیم مۄٹھ، سُہ چھلیم کھۄر، سُہ انیم زیٖنِتھ۔ نہ، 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 نہ۔ مےٚ چھُے اکھ تمنا۔ بوز حض یا رسول اللہ، کیٛاہ اوس تمنا؟ یہِ ولی سوزتنم، وَن سا کیٛاہ؟ يرثني ويرث من آل يعقوب۔ یہِ بنہِ میٲنِس نبوتس وٲرِث۔ یہِ تھایہِ حضرت یعقوب سُنٛد مِشن زِندٕ۔ یہِ مونٛگ زکریاہن۔ وۄنۍ کیٛاہ چارٕ لگہِ اللہ تعالیٰ ہس أمِس اولاد سوزنس؟ بس یِہوٚے شوق چھُم۔ حضرت یعقوب سُنٛد مِشن گوٚو زِندٕ روزُن۔ یہِ کوتاہ رُت چھُ أمِس دِلس منٛز۔ یہِ ما چھُ وَنان، وۄنۍ اَنٮ۪م سُہ زیٖنِتھ، سُہ کَرٮ۪م کٲم، پَتہٕ دِیَم مۄٹھ، پَتہٕ کَرٕ بہٕ، نہ، نہ، مےٚ چھُے نہٕ ضوٚرَتھ اولاد۔ يرثني ويرث من آل يعقوب۔ تمنا چھُم حضرت یعقوب سُنٛد مِشن روزِ زِندٕ۔ یُس مےٚ نبوت چھےٚ، یہِ تہِ روزِ زِندٕ۔ گوٚو، ییٚلہِ ژٕ خۄدایَس منٛگکھ، ژٕ ییٚمِس منٛگان چھُ، اللہ تعالیٰ چھُ پتہ یہِ کیٛاہ چھُ مےٚ منٛگان۔ ژٕ کیٛازِ چھُ مےٚ منٛگان، یہِ تہِ چھُ تٔمِس پتہ۔ نتہٕ وَنَس اگر پروردگارا بنگلہٕ 10 مر سوزتم، گاڑِ 10 مر سوزتم، نوکر 10 مر سوزتم۔ دوٚپُس، ہے نا، ییٚتہِ نا چلہِ نہٕ یہِ۔ یہِ گوٚو یِمن فقیٖرن وقیٖرن نِش سونُے۔ ییٚتہِ گوٚو دربار۔ ییٚتہِ گٔے دانٲیی ہٕنٛز کتھ کرٕنۍ۔ یہِ شیطان فیل گوٚو نہٕ ییٚتہِ۔ ییٚتہِ گوٚو ادبس منٛز روزُن۔ بیٚیہِ گوٚو ییٚتہِ صبر۔ یِہوٚے چھُنہ ییٚتہِ کٔشیٖرِ منٛز لُکن بے صبری، یِم چھِنہٕ خۄدایس منٛگٲنی۔ یِمن چھُنہٕ سُہ دِلس منٛز عقیٖدے۔ یِم چھِ گژھان یِمن ٹھگن، پیٖرن، مقبرن، ہُپٲرۍ۔ یِمن چھِ وَنان، ہے بابا، تُہۍ گژھ سا فلٲنۍ جایہِ، یہِ گٔیی میٚژ، یہِ گوٚو کھنٛڈ، یہِ گٔیی ترٛیش، یہِ گوٚو تٲویٖز، یِتھ پٲٹھۍ گژھی کٲم۔ مگر أمِس بنٛدس چھِ وَنان، بابا، ژےٚ چھُے نہٕ مےٚ سۭتۍ رِشتہٕ، ژٕ لگکھ نہٕ مےٚ، ژٕ تھاو دوستی مےٚ سۭتۍ۔ ادٕ تری ژےٚ فکرِ، مےٚ کِتھ پٲٹھۍ چھُ منٛگُن، تتھ پٮ۪ٹھ کوتاہ صبر چھُ کرُن۔ ہے رۄبس حض یہِ گوٚو یہِ سخ پسند، رۄبہٕ سٕنٛز رحمت آیہِ جوشس منٛز۔ کتھ پٮ۪ٹھ؟ أمۍ بُزرگن ووٚننس، اے رۄبا، وۄنۍ نیرا چانہِ دربار بہٕ خٲلی؟ رۄبن دوٚپ، بس، وۄنۍ ترٛاوَن نہٕ یہِ خٲلی۔ ادٕ چھُ بُڈٕ شیٖتہٕ وُہُر۔ تٔمِس گٔے مرضی تہٕ یہِ کیٛاہ چھُ؟ نتہٕ زن چھُ ونان ساینس، ییٚلہِ 50 ؤری چھِ وٲژنکھ مستوٗرات، أمِس زینہِ وۄنۍ لڑکہٕ بچہِ۔ یہِ چھُ ساینس ونان۔ مگر تتہِ ما چھُ ساینس چلان؟ تتہِ چھِ قۄدرت۔ بیٚیہِ چھُ أمِس بیٛاکھ بٔڑ بارٕ پرابلم، أمِس چھِ خاندارِنۍ ہانٹ۔ یہِ گوٚو دوٚیِم۔ یہِ چھُ وۄنۍ معجزٕ وٕچھُن۔ خاندارِنۍ ہانٹ، پانہٕ شیٖتہٕ وُہُر۔ اَمہِ سۭتۍ گژھِ نا تۄہہِ رٲبطہٕ خۄدایَس سۭتۍ؟ نہ توحیٖد۔ دوٚپُن، کھانٛٹھ ٲسِن، یہِ گوٚو، بہٕ چھُس بَنان، مگر تٔمِس نِش چھَنہٕ کانٛہہ بٔڑ کَتھا۔ سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، یہِ گژھِ یقیٖن آسُن۔ رۄبَس سٕنٛز رحمت آیہِ جوشَس منٛز۔ فرمونس اورٕ، اے زکریا، اے زکریا، چون دعا کوٚر مےٚ قبوٗل۔ چٲنِس ہر منٛگنس تہٕ چٲنِس صبرس گوس بہٕ خۄش۔ ژٕ ڈوٚلہم نہٕ اورٕ یورٕ۔ چٲنِس ہر صبرس گوس بہٕ خۄش۔ وۄنۍ ہا دِمنے سُہ نیٚچُو، ییٚمِس ناو تہِ کرٕ بہٕ پانے۔ ہے، یہِ کیُتھ حض؟ ییٚتہِ چھِ أمِس مٲلِس نیٚچوٗ زیٚوِ دَپان، بہٕ کَرٕ ہا أمِس ناو، وٕچھان نیٚٹَس پٮ۪ٹھ۔ ہے، أمِس کیٛاہ؟ دوٚپُس، ہتا زکریا، تیُتھ نیٚچوٗ ہا سوزنے، ناو تہِ کَرَس بہٕ۔ یہِ چھُ سُہ نبی، وُنہِ چھُ یہِ زٮ۪نَے، أمِس اوس رۄبَن ناو کوٚرمُت۔ اسمہ یحییٰ۔ بہٕ گوس چٲنِس منٛگنس خۄش، چٲنِس اتھ صبرس گوس خۄش، چٲنِس توکلس گوس خۄش۔ بُڈٕ چھُکھ ژٕ، چٲنۍ خاندارٮ۪ن چھِ ہانٹ، مےٚ نِش گوٚو نہٕ یہِ۔ مگر اتہِ چھُ تۄہہِ وۄنۍ توحیٖدُک سبق۔ وٕچھ اللہ تعالیٰ کیُتھ چھُ۔ وۄنۍ کیُتھ خانہٕ مول چھُ یہِ؟ چھُنا خانہٕ مول؟ ییٚمِس اللہ تعالیٰ ناو کرِ، سُہ کیُتھ خانہٕ مول چھُ؟ یُس سُہ اکھ پیغمبر دُنیاہس منٛز، ییٚمِس رۄبن ناو کوٚر پانے۔ پتہٕ فرمونس، اے زکریا، یُتھ ناو چھُم نہٕ از تام کٲنٛسہِ کوٚرمُت، نہ کرٕ کٲنٛسہِ۔ یہِ کوٗتاہ میوٗٹھ چھُ۔ اسمہ یحییٰ۔ وۄنۍ ییٚلہِ یحییٰ زاو، أمۍ سۭتۍ چھُ آیَن تہٕ گرٛایَن وٕچھان یہِ پَنُن مول بٕجرَس منٛز۔ یہِ چھُ ولی، أمِس چھُ عرشہِ وٲلۍ پانے ناو کوٚرمُت۔ وٕچھِو وۄنۍ خۄدا کیٛاہ گوٚو، توحیٖد کیٛاہ گوٚو۔ پتہٕ ووٚننس، زکریا، أمِس کم کم صفات آسنے؟ أتھۍ منٛز گٔے منٛزٕ 6 رٮ۪تھ، حضرت عیسیٰ تہِ زاو۔ یِم گٔے زٕ پیغمبر جمع، یحییٰ تہِ تہٕ یِم ٲسۍ پانہٕ ؤنۍ ماستٕرۍ بٲے۔ حضرت مریمس اوس نہٕ نکاح کِہیٖنۍ۔ أمِس تہِ دوٚپ رۄبن، ہے مریم، مےٚ چھِ مرضی، بہٕ سوزنے ژےٚ اولاد۔ وٕچھِو وۄنۍ، بوٗزِو واز۔ زکریا کران زارٕ پار، أمِس خاندر تہِ، أمِس نہٕ اولادٕے۔ مریمس نہٕ خاندرٕے، أمِس دپان، بہٕ سوزنے اولاد۔ یہِ خۄدا وٕچھِو۔ یہِ مریم ؤژھٕس، ہتا میانہِ رۄبا، ییٚلہِ ژٕ مےٚ اولاد سوزے، مےٚ دپن نا یِم لوٗکھ، یہِ کتہِ اوٚنتھن؟ بہٕ گژھٕ بدنام۔ مےٚ دپن نا یہِ چھِ بدکار۔ مےٚ دوٚپ، یہِ چھےٚ چٲنۍ کٲم، بہٕ کمیُک چھُس؟ بہٕ کیٛاہ، مےٚ چھےٚ پتہ مےٚ کیٛاہ چھُ کرُن۔ ہے، یہِ حض چھُ تیُتھ اِنسانَس، اَمہِ اگر یَتھ 2 گٲنٛٹہٕ تہِ آسَن نا، توتہِ دٔپِو تُہۍ چھُ کَمٕے۔ یحییٰ چھُ زامُت، مول چھُ کران زارٕ پار، مےٚ سوزتن نیٚچُو، رۄب چھُنہٕ مانٲنی۔ خاندارٮ۪ن تہِ، مول تہِ، یپٲرۍ مریم، أمِس نہٕ خاندرٕے، أمِس وَنان رۄب یورَے، بہٕ سوزنَے اولاد۔ یہِ توٚر نہٕ فِکرِ رۄبَس۔ ہتا رۄبا، ژےٚ زکریا چھُے منٛگان، تٔمۍ سٕے خاندارٮ۪ن تہِ، سۄے پانہٕ تہِ، یہِ لۄکٕٹ انہرِچ کوٗر، أمِس وٕنہِ خاندرٕے، أمِس چھُ وَنان، بہٕ سوزنَے اولاد۔ یہِ ؤژھٕس، رۄبا، بہٕ گژھٕ نا بدنام۔ لُکھ ونن نا مےٚ، اے مریم، ژےٚ وٕنہِ خاندرٕے چھُنہٕ تہٕ یہِ بچہٕ کتہِ آو؟ دوٚپنس، یہِ چھَنہٕ چٲنۍ کٲم۔ مےٚ کوٚر فٲصلہٕ، ژٕ چھَکھ تیار؟ بہرحال، یہِ چھُ واریاہ، بہٕ وَنو تۄہہِ ژھوٚٹ ژھوٚٹ۔ زاو حضرت عیسیٰ۔ مگر یہِ ٲس اَمہِ ساتہٕ پننہِ قومہٕ نٮ۪بر۔ حضرت مریم آیہِ نکھس کٮ۪تھ حضرت عیسیٰ ہٮ۪تھ کھۄنہِ کٮ۪تھ۔ یِم یہوٗد ؤتھۍ، ہتا خدایو، یا اُخت ہارون، ہتے ہارون سٕنٛدۍ کورِ، یہِ کُس تاوَن ژھُنُتھ؟ یہِ چھُ قرآن۔ یہِ کیٛاہ کوٚرُتھ؟ یہِ کیٛاہ ووٚن؟ یہِ کیٛاہ وَنٮ۪کھ؟ أمِس دوٚپ رۄبَن، ہے، ژےٚ چھُے نہٕ یہِ، یہِ تَگہِ مےٚ پانَے، یہِ چھُنہ، یہِ وَنو توحیٖد۔ دوٚپنَس، اگر ژےٚ قوم پرٛژھی، ژٕ دِیٖزِ نہٕ جواب، أسۍ دِمو پانَے جواب۔ أمِس کوٚرُکھ یا اُخت ہارون۔ وٕچھ کیٛاہ ووٚنُس یِمو یہوٗدیو۔ ما کان ابوک امرأ سوء، مول نا اوسُے نہٕ ژےٚ خراب، ژٕے درٛایکھ خراب۔ وما کان امک بغیا، نہ ٲسٕے موج بدکار۔ یہِ کیٛاہ کوٚرُتھ؟ گوٚو، اگر نیٚچوٗ کرِ کانٛہہ غلطی، الزام کٔمِس یِوان؟ یِمو ہتا چون مول ہے اوس شریٖف، چٲنۍ موج ہے ٲس شرمدار، یہِ کیٛاہ کوٚرُتھ؟" أمِس دوٚپ رۄبن، "ہے مریم، ژٕ دِیٖزِ نہٕ یورٕ جواب، بہٕ دِمہٕ جواب۔" چھُو توحیٖد کیٛاہ گوٚو؟ یہِ چھےٚ ووٚننکھ، پرٛژھِو أمِس یہِ۔ یہِ چھُ قرآن۔ یِمو ووٚنُس، "كيف نكلم من كان في المهد صبيا؟" اے مریم، ژٕ چھَکھ حظ یہِ بیوقوٗف زانان؟ دَپان چھَکھ، أمِس بَچَس سۭتۍ کٔرِو کَتھ۔ آز تام چھا بَچَن کَتھ کٔرمٕژ؟ یہِ چھُ قرآن۔ یہِ کیٛاہ چھِ اللہ تعالیٰ سٕنٛز قۄدرت؟ "كيف نكلم من كان في المهد صبيا؟" مریم، ژٕ چھَکھ اَسہِ بیقل زانان؟ دَپان چھِس بَچَس پرٛژھِو، یِم چھِ وَنٲنی تہٕ بَچَس آیہِ آواز، زبان۔ مگر بہٕ پرٛژھو وۄنۍ تۄہہِ، حضرت مریمس کیٛاہ الزام چھُ؟ أمۍ کٔر بدکٲری۔ بیٚیہِ چھُس الزام، یُس یہِ بچہٕ چھُ، یہِ چھُ بدکٲری ہُنٛد۔ حضرت عیسیٰ گوٚژھ منزلہِ منٛز وَنُن، "بہٕ نہ چھُس نہٕ بدکٲری۔" أمۍ ہیوٚت نہٕ اَمیُک ناوٕے۔ یہِ چھُ سانہِ خٲطرٕ اکھ، نتہٕ حظ اَتھ چھُ لگان اِنسانس، یہِ چھُ دِلس منٛز وسان۔ مگر قرآن پتہٕ وٕچھُن، یِم چھِ کران اورٕ یورٕ، حضرت عیسیٰ ہس آیہِ زبان۔ عیسیٰ ہس کیٛاہ چھُ گۄڈٕنِچ کتھ وَنٕنۍ؟ ہے، تُہۍ چھِو مےٚ سمجھان بدکٲری، بہٕ نہ چھُس نہٕ بدکٲری ہُنٛد۔ أمِس چھُنہ یی دیُن، الزام چھُنہ یُن، یہِ چھُنہٕ ناوٕے ہٮ۪وان۔ یہِ چھُ گۄڈٕنِچ کتھ وَنان، "عبداللہ، بہٕ چھُس خۄداے سُنٛد بنٛدٕ۔" گۄڈٕ توحیٖد۔ لۄکُٹ بچہِ۔ ہے، یِمے گٔے حٲران، یِمے روٗدۍ ششدر۔ "إني عبد الله۔" ییٚلہِ کٲنٛسہِ ووٚن، "إني عبد الله"، وۄنۍ ما آسہِ سُہ بدکاری ہُنٛد؟ أمۍ ووٚن گۄڈَے توحیٖد۔ نہ دوٚپُن، "بہٕ چھُس خۄداے سُنٛد نیٚچوٗ، مریم سُنٛد۔" نہ، "إني عبد الله۔" گوٚو تمام عیٖسٲیَن تھوٚو، کوٚر أمۍ چونٛٹھ بنٛد۔ ہے، یہِ نہ مےٚ نیٚچوٗ ؤنِو۔ أمۍ بولنوو عیٖسیٰ پانے، "ژٕ کر اعلان، بہٕ چھُس خۄداے سُنٛد نوکر۔ ژےٚ وَننے پگاہ خۄداے سُنٛد نیٚچوٗ۔ بہٕ دَپَکھ، ہیو، أمۍ ووٚن پانے۔" کٔر نا أمۍ گۄڈٕنِچ کَتھ، تۄہہِ دوٚپ دوٚیِم کَتھ کیٛاہ کٔر أمۍ؟ "آتاني الكتاب"، بیٚیہِ دِژنم کِتاب۔ ہتا زکریا، ژےٚ وٕنہِ منٛزٕ کِتاب کَپٲری دِژنَے؟ ہے، أمِس بَچَس کِژھٕے چھے؟ ہے، مےٚ ہسا دِژ نہٕ تٔمۍ کِتاب، کۄسا کِتاب کَتہِ چھے؟ یہِ چھُ منزلسٕے منٛز وٕنہِ۔ "آتاني الكتاب۔" یِم یہوٗدۍ حظ چھِ بوزان، یِمو رٔٹۍ کَن، ہے، یہِ کیٛاہ کلامہ کران؟ "وجعلني نبيا"، بیٚیہِ بنوونس نبی۔ او، یِمن حظ گٔے سارنٕے روے سیاہ۔ یِم پروپیگنڈا کٔرِتھ ٲسۍ نا آمٕتۍ، اتھ گوٚو سٲرسٕے آب۔ "إني عبد الله"۔ مےٚ چھےٚ توحیٖد چہِ رزِ تھپھ۔ یہِ چھُ وُنہِ بچے۔ "آتاني الكتاب"، بیٚیہِ دِژنم، "وجعلني نبيا"، بیٚیہِ بنوونس۔ ییٚلہِ یہوٗد چھِ بوزان، ہیو بابا، یہِ ہا چھُ کیٛاہ تام معاملے الگ۔ اَسہِ ہا چھُنہٕ آز تامَتھ بوٗزمُتُے بچہِ کرِ کتھ، پتہٕ ونہِ یِژھ قٲبِل تریٖن کتھ، بہٕ چھُسو عبداللہ، خۄداے سُنٛد غلام، بیٚیہِ دِژنم کِتاب تہٕ بیٚیہِ بنوونس نبی۔ یہِ چھُ سُہ پیغمبر ییٚمہِ منزلہِ منٛزے کوٚر اعلان، بہٕ ہا چھُس نبی۔ رسول اکرم صلی اللہ علیہ وسلم 40 ؤرین تام پتہٕ بہٕ چھُس نبی۔ مگر حضرت عیسیٰ ہن کوٚر منزلہِ منٛزے اعلان، بہٕ چھُس پیغمبر۔ ہُمن گوٚو چونٛٹھ بنٛد۔ أمِس اوس ووٚنمُت حضرت زکریاہس، یُس مےٚ یہِ دِمنٲیِم نا، یحییٰ چھُنہ أمِس ناو۔ ییٚلہِ حضرت عیسیٰ یی، گۄڈٕ اَنہِ ایٖمان أمِس چونُے نیٚچوٗ یحییٰ۔ یہِ تھوٚوُن زکریاہس ؤنِتھ۔ دوٚپنَس، "ہے زکریا، بہٕ سوزنَے اولاد۔ یُتھُے عیسیٰ علیہ السلام زیوِ، لُکھ ونن تٔمِس بدکٲری ہُنٛد، مگر یہِ یحییٰ ونہِ گۄڈنیتھٕے کلمۃ من اللہ، ہے، یہِ چھُ پیغمبر۔ عیسیٰ علیہ السلام سٕنٛزِ پیغمبری ہٕنٛز گۄڈنِچ شہادت کٔمۍ دِژ؟ حضرت یحییٰ علیہ السلام۔ تران چھُ فِکرِ توحیٖد۔ اتھ ونان خداے سٕنٛز قۄدرت۔ یِم ترٛےٚ، اتھ گٔے واریاہ کتھٕ کرِ حضرت عیسیٰ۔ ہُم حض گٔے رویہِ سیاہ ہی گٔے یِمن یہوٗدین۔ حضرت مریمس کھٔتۍ، ہے رۄبا، ژٕ کیُتھ چھُکھ؟ بہٕ ہا تمبلییس، بہٕ گٔیسے ژےٚ ناراض، بہٕ چھسے انہرِش، مےٚ دِتھکھ نیٚچو، مےٚ ونان بدکٲری، مگر چٲنۍ ہا چھےٚ حکوٗمت تِژھ، یہِ چھَنہٕ سمجھے کٲنٛسہِ یِوان۔ یِم ٲسۍ وۄنۍ اِکوَٹَے زٕ۔ اَتٮ۪تھ اوس بادشاہ، یُس اَمہِ وقتہٕ قومُک بادشاہ اوس۔ وٕچھِو توحیٖد والٮ۪ن سۭتۍ کیٛاہ چھُ یِوان کرنہٕ۔ ییٚلہِ تُہۍ ؤنِو، وۄنۍ چھِ اَسہِ توحیٖدَس تھپھ، اَسہِ پوشی نہٕ کانٛہہ، أسۍ بنے دیو، نہ، تیار روٗزِو۔ رسول اکرمن کوٚر توحیٖدِس علم، تٔمِس دِتُکھ قتلُک فتوا، قتل کرنہٕ۔ تۄہہِ دِیہِ نہٕ قوم پوشہٕ مال ووشہٕ مال ترٛاونو نہٕ کینٛہہ۔ ایٖزا دِنو، نجدی، وہابی، ڈٔلۍمٕتۍ، کۄٹہٕ، یہِ یِیہِ تۄہہِ وننہٕ، مگر یورٕ کھوٗلزیو نہٕ زبان۔ کیٛازِ مےٚ چھِ پتہ۔ وۄنۍ یُس مولوی صٲبس، تٔمِس چھُ باسان، مےٚ ہا آو زوال، توحیٖدا درٛاو نوٚن، تٔمِس گٔے مُریٖد کم۔ سُہ وَنہِ یِمن، "ہے، یِم ہا چھِو، یا چھِو نجدی فرقہٕ، یِم ہا چھِو۔" مگر سامی چھِ فِکرِ تران، کُس کتھ کتھ چھُ ونان، کُس چھُ کتھ کتھ ونان، حالانکہ چھِنہٕ کٲنٛسہِ کُن ونان۔ یِم زٲنِو تُہۍ، تُہۍ چھِو توحیٖد پتہٕ چھِو خۄدایَس ٹٲٹھۍ، وۄنۍ گژھِ نہٕ تۄہہِ کوٚنٛڈ تہِ آسُن، نہ، پوشہٕ مالہٕ پٮ۪نو نہٕ۔ ییٚلہِ میٲنۍ رحمت للعالمین توحیٖدٕچ علم کٔر بُلند، تٔمِس پیوٚو مدینہ ترٛاوُن، مکہ ترٛاوُن، یِتھِس نبیَس، یُس رحمت للعالمین اوس۔ تٔمِس خلاف گٔے قتلٕچ سٲزِش۔ تُہۍ کم گٔیوٕ؟ یہِ گوٚو میون نبی۔ کُنہِ جایہِ کرنو نہٕ لُکھ شاباش۔ پامہٕ چھو رٔٹمٕتۍ۔ وٕچھِو نبی، ہتا اَپُز یور، یہِ تہِ قرآن۔ مغز ڈٔلۍمٕتۍ أمِس نبیَس، یہِ تہِ قرآن۔ شٲعری کران، یہِ تہِ قرآن۔ جادوٗگر، یہِ تہِ قرآن۔ رۄبا، ژٕ چھُکھ ونان میون نبی چھُ عزت دار، ژےٚ کِتھ پٲٹھۍ گوٚے برداش؟ یِم کٲفِر چھِ أمِس ونان، ہتا جادوٗگرا، ہتا اَپُز یارا، ژٕ چھُکھ عرشس پٮ۪ٹھ ژھۄپہٕ کٔرِتھ؟ بہٕ ما چھُس تُہنٛدۍ پٲٹھۍ بامبران؟ بہٕ دِمہٕ أمِس نبیَس پننِس عزتُک تاج، پتہٕ وٕچھِو تُہۍ أمِس ما پوشہِ کانٛہہ، أمِس چھُ سۭتۍ بہٕ۔ رۄب فرماوان، یا رسول اللہ، یاد چھی، یِم حض کٔرٕے چٲنۍ قتلٕچ سٲزِش۔ یِم ٲسۍ مشورٕ کران، کِتھ پٲٹھۍ کرو رسول اکرم قتل آز شامس۔ بوز حض رۄبا، میانہِ رسولا، بہٕ اوسے تدبیٖر کران، بہٕ کِتھ پٲٹھۍ بچاون پنُن بندٕ۔ 70 نفر حض ٲسی أنٛدرٕ کنہِ زاگہِ، تلوار ہٮ۪تھ۔ مگر ژےٚ اوسے بہٕ سۭتۍ۔ مےٚ کوٚڑمکھ ژٕ یِمو ستو مٔنٛزۍ، یِمن ژھٕنِم کاژٕ تَمہِ پتہٕ۔ واتنومکھ مدینہ۔ مگر وٕچھِو وۄنۍ، ییٚلہِ حضرت یحییٰ ہن وۄنۍ تبلیغ لوگ کرُن، ہے، اتہِ ہے ژٔر لُکن، أمۍ لوگ توحیٖد ونُن، أمۍ لوگ دیٖن ونُن، یہِ گوٚو نہٕ پسنٛد یِمن۔ یہِ مثال چھو کٔشیٖرِ منٛز تۄہہِ۔ پرٛٲنۍ سٲنۍ بُزرگ چھِ دِتمٕتۍ داریو کِنۍ دٲرِتھ، مسجدٕ چھٔجمَژٕ، مسجدو منٛز کٔڑمٕتۍ۔ اَدٕ کیٛاہ کرنو؟ أکیٛاہ چھُو قرآن برونٛٹھٕ کنہِ۔ حضرت یحییٰ ہن دوٚپ، ہے بابا، ہے، یہِ ہا چھُ ظُلم ہا چھُ۔ امہِ وقتُک بادشاہ یہِ گوٚو پریشان، ہے، یحییٰ ہن لوگ واز پرُن، یہِ چھُ ونان توحیٖد، کوٹھس یی وۄنۍ أمۍ سی ٹاس۔ أمِس ٲس خاندارِنۍ، نہ خاندارِنۍ، رقاص اکھ، یہِ ٲس أمِس برونٛٹھ کنہِ نژان۔ یہِ ٲس نژان حض، ناچ کران۔ أمِس نژن واجنہِ گوٚو أمۍ یحییٰ سۭتۍ ضد، زبردست ضد گوٚو أمِس۔ أمِس ووٚن اکہِ دۄہ بادشاہن، وۄنۍ نژ ییٚتٮ۪تھ۔ بہٕ نژے نہٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یوٚتام نہٕ بہٕ یحییٰ سٕنٛز گردن یَتھ ژےٚ برونٛٹھ کنہِ وٕچھ۔ کٔمۍ سٕنٛز گردن؟ ہتا، یہِ ہا چھُ خانہٕ مول۔ أمِس ہا چھُ رۄبن ناو کوٚرمُت پانے۔ یہِ ہا چھُ نبی سُنٛد نیٚچُو تہٕ بیٚیہِ نبی۔ مگر وٕچھو رۄب کیٛاہ۔ دوٚپنَس، بہٕ حض نژے تیٚلہِ، ییٚلہِ حضرت یحییٰ سُنٛد کلہٕ مےٚ برونٛٹھ کنہِ مجمس پٮ۪ٹھ واتہِ۔ یُس خانہٕ مول پیغمبر، ناو کوٚرمُت پانے رۄبن۔ مگر اتہِ چھُنہٕ تران فکرِ، یہِ رۄب، یہِ کیٛاہ چھُ کران؟ سپاہ اکھ آو، أمۍ روٚٹ حضرت عیسیٰ تہٕ نیٖنس گردن تُلِتھ أمِس خانہٕ مٲلِس۔ تا پروردگارا، ژےٚ زکریاہن زارٕ پار کوٚرُے، تٔمۍ ووٚنُے ولی، یہِ ژےٚ خانہٕ مول چھُے، أمۍ چھے ژےٚ پانے ناو کوٚرُتھ، یہِ کیٛاہ؟ دوٚپُس، یہِ گوٚو بٔے خۄدا۔ یہِ ترِ نہٕ تۄہہِ فِکرِ۔ حضرت عیسیٰ گوٚو قتل، حضرت یحییٰ کوٚرُکھ قتل، أمۍ سٕنٛز گردن أنِکھ مجمس پٮ۪ٹھ، تھٲوٕکھ أمِس نژن واجنہِ برونٛٹھ کنہِ۔ کینٛہہ توٚروا توحیٖد فِکرِ؟ کیٛاہ چھُ اللہ تعالیٰ؟ خانہٕ مول نیٚچُو، خۄدایَن پانے ناو کوٚرمُت۔ حضرت زکریاہن خۄدایَن زارٕ پارٕ کوٚرمُت، مگر پتہٕ یہِ تہِ أمۍ سٕے یِہوٚے کوٚرُکھ قتل۔ یہِ رۄب وٕچھان پٮ۪ٹھٕ کنہِ۔ یہِ گوٚو توحیٖد۔ وۄنۍ وٕچھو، وۄنۍ ترٛایو تۄہہِ مالہٕ کانٛہہ۔ مےٚ چھِ کینٛہہ عٲلِم وٕچھمٕتۍ یَتھ سوشل میٖڈیا، تِمن چھِ تیٖژٕ مالہٕ ترٛاوان لُکھ، پتہٕ چھُنہٕ تِمن کلے بوزنہٕ یِوان۔ بہٕ چھُس دَپان، ہے، یہِ گوٚو یار، یِم کیٛاہ وَنان؟ مےٚ نہٕ پَتہ یِم کیٛاہ وَنان۔ اوترٕ اوس اکھ مولوی صٲب وَنان، وۄنۍ چھِ یِمن دوٚپُن، صورِ اوس اکھ مریض اکھ، یِہوٚے ترٛوو ڈاکٹرو زان شاہ صٲب کھوٚت قبرِ منٛز۔ دوٚپُس، وَلہٕ بہٕ کَرَے ژےٚ آپریشن۔ ہتہٕ حض، یہِ چھُ لُکہٕ کٔشیٖرِ بوز یہِ۔ مےٚ تہِ بوز۔ مےٚ دوٚپ، ہے، بہٕ کیٛاہ وَنہٕ أمِس؟ وۄنۍ دَپَن مے ژٕ چھُکھ ڈوٚلمُت۔ مےٚ پیٚیہِ سورہ دُخانٕچ یہِ آیت یاد۔ بیٚیہِ پیوٚم حضرت شیخ نوٗر الدیٖن نوٗرٲنی سُنٛد تہِ اکھ بند یاد۔ دَپان شیخ نوٗر الدیٖن وَنان، یُس ڈاین گزن بۄن ووٚتھ، نبی تہِ آسہِ، ہتا نوٗر الدیٖنن ووٚن، یُس نبی تہِ آسہِ اورٕ نا کھسہِ نہٕ، یہِ زان شاہ صٲب کِتھ پٲٹھۍ کھوٚت ییٚتہِ واپس؟ پٮ۪ٹھٕ لُکہٕ کرو، لُکہٕ لچھس ونان، أمِس چھُنہٕ کانٛہہ ونان، ہتا یہِ کتہِ چھُ مُمکِن؟ مےٚ پیٚیہِ سورہ دُخانٕچ آیت یاد۔ نبی صٲب فرمان، "ائتوا بآياتنا إن كنتم صادقين۔" یا رسول اللہ، اگر تگی کرُکھ سٲنۍ بُڈِ بب زندٕ، تُلُکھ بُڈِ بب سٲنۍ۔ دوٚپُکھ، مےٚ کتہِ تگہِ؟ ہتا واز پرن والے، اکھ پیغمبر چھُ ونان، رۄبہٕ سُنٛد مےٚ نہ چھُنہٕ طاقت کانٛہہ زندٕ کرُن۔ مےٚ دوٚپ ٲخرس پٮ۪ٹھ وۄنۍ أمِس مولوی صٲب، ہتہٕ حض مولوی صٲب، یہِ چھِ حض چون واز کِنہ؟ مےٚ وَن تہٕ حض، پتہٕ کوٚت گوٚو زان شاہ صٲب آپریشن کٔرِتھ؟ اتھ چھُنہ جواب دیُن۔ دوٚپُس، ژےٚ ووٚنُتھ تہٕ اَسہِ بوٗز، مگر اَسہِ سمجھاو وۄنۍ۔ ییٚلہِ زان شاہ صٲب قبرِ پٮ۪ٹھ کھوٚت، پتہٕ کوٚت گوٚو سُہ؟ یہِ وۄنۍ پتہٕ ژاو بیٚیہِ قبرِ منٛز۔ دوٚپمَس، ژٕ کیٛازِ ژاو تور بیٚیہِ؟ وۄنۍ اَتھ اَنہِ گَٹہِ کُٹھِس منٛز روزنہٕ۔ وۄنۍ روٗز یہِ ییٚتی۔ اَتھ تہِ چھِ لُکہٕ کرورا۔ سۭتۍ۔ یِمن چھِ پوشہِ مالہٕ تراوان۔ اوس اوترٕ اکھ زن ونان، زٲن شاہ پادشاہ۔ مےٚ ووٚن أکۍ زن، مولوی صٲب، یِم حض ونان زٲن شاہ پادشاہ۔ دوٚپُس، اتھ کیٛاہ چھُنہ پادشاہ؟ ییٚتہِ گوٚو اَسہِ شیرِ کشمیر، کٔشیٖرِ ہُنٛد سٕہہ، ییٚمۍ أسۍ ہندوستانس حوالہٕ کٔرۍ۔ زٲن شاہ گوٚو نہٕ بادشاہ۔ ادٕ کیٛاہ چھُ؟ بادشاہے چھُ۔ أمۍ کٔر ژھۄپہٕ، دوٚپُن، ہے، سُہ ہا چھُ بادشاہ۔ مگر ژےٚ چھے پتہ، یُس یہِ ونان چھُ، یہِ کیٛاہ چھُ ونان، زٲن شاہ پادشاہ؟ الا چھُ بادشاہ۔ بادشاہ واتہِ نہٕ ؤلیَس۔ یِم چھِ لۄکچہِ لۄکچہِ کتھٕ۔ یہِ گوٚو توحیٖد۔ مےٚ سۭتۍ کر سودا، بامبرُن چھُے نہٕ کینٛہہ۔ ؤری واد لگنے، ناکٲمی گژھی، قتل سٲزِش کرنے، کنہِ لگاونے۔ توحیٖد چھُنہٕ ویان کٲنٛسہِ۔ رزِ کرٕنۍ تھپھ۔ وۄنۍ ییٚلہِ اللہ تعالیٰ بخشو استقامت، تیٚلہِ چھو تٔمۍ سٕنٛز مِنت۔ مگر وۄنۍ چھُنہٕ تُہۍ ؤنِو خۄدایَس، وَل سا، سوزُن اَسہِ گُر، تٔمِس گژھن سۄنہٕ سٕنٛدۍ پَر آسٕنۍ، بہٕ گژھٕ امریکہ واتُن۔ سُہ اوس دَپان کُس تام پیٖر صٲب، تٔمۍ کوٚر اَکھ دۄہ، ووٚنُس مُریٖدو کیٛاہ، ہے، کعبَس ژایو ہوٗن، مےٚ کُنمٕژ دٔر۔ کرامت ہا، ہیو دَپان ہا کرامت۔ دَپان أمۍ ووٚننَس، ییٚلہِ یہِ مستوٗرات یہِ تہِ ٲس زانن واجِنۍ، ہے، یہِ ووت کعبہ، آو أمِس ییٚتہِ پٮ۪ٹھ بوزنہٕ، یہِ چھُ بوٚڑ پیٖر۔ أمۍ لوگ أمِس بَتہٕ ٹوٹھ ژھوٚرُے۔ یہِ ووتُس، ہے، کۄکُر کَتہِ چھُے؟ بَتہٕ کیٛازِ ژھوٚرُے؟ ہے، تہٕ پیٖر صٲب، یہِ کعبہ اَتہِ بوزنہِ، کۄکُر کُن چھُ یِوان؟ سُہ چھُ أتھۍ بَتَس تَل۔ ژٕ آے نہٕ برونٛٹھ کِنۍ کۄکُر ووت بوزنہٕ۔ ژٕ چھُکھ خبرٕ واتان، مےٚ چھُے کعبَس نظر پٮ۪وان۔ یِم چھِ حالات۔ کَرَکھ کیٛاہ ژٕ؟ نہ گژھِ ییٚتہِ زِندہ بادٕے، نہ چھِ پوشہٕ مالے، نہ چھُ لُکہٕ سمندر، یہِ چھُ أتھۍ پٮ۪ٹھ پَکُن یِم نفر 10، 12۔ بہرحال وقت تہِ ووت، اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲوِن سلامت، سٲنِس جماعتس کٔرِن حفاظت، سانٮ۪ن علماہن کٔرِن حفاظت، تۄہہِ تہِ کٔرِنو حفاظت۔ بیٚیہِ دِیِن یہِ توحیٖدٕچ دولت۔ ربنا تقبل منا انك انت السميع العليم.